ولی آسہِ، ییٚمِس رۄب دپان کر اعلان، قدمی ھذا علی رقبۃ کل ولی اللہ۔ اے عبدالقادر جیلانی، کھس ممبرس کر اعلان، اے دنیاکیو ولیو، کائنات کٮ۪ن ولین چھو گردنن پٮ۪ٹھ میون قدم۔ پیٖرِ پیٖران اعلان کرن، حکمِ خدا میلن، اعلان کر، سارنٕے ولین چھِ گردنن پٮ۪ٹھ میون قدم۔ کوٚرا پیٖرن اعلان؟ بڑِ ؤنِو۔ کوٚر نا؟ اکھ ہتھ راز بہٕ مانَے نہٕ۔ أمِس ٲسۍ 1400 مُریٖد، شیخ سنٲیی۔ پیٖرس ووٚنُکھ، کٔمۍ تانۍ حض دوٚپ، میانہِ گردنہِ نہٕ کینٛہہ۔ دوٚپُن، خنزیٖر سُنٛد قدم کھسٮ۪س۔ ہاں، یہِ چھُ وقت۔ خنزیٖر سُنٛد قدم کھسٮ۪س۔ یہِ ما اوس یِہُنٛد اعلان، یہِ اوس رۄب سٕنٛدِ طرفہٕ اعلان کرنومُت۔ کیٛازِ سٲری ولی چھِ چٲنِس جنڈس تل کٮ۪ن، ژٕ چھُکھ سردارِ اولیاء۔ یِمن چھُ مانُن چون۔ اچھا، أمِس ٲسۍ 1400 تَمہِ وقتہٕ، یہِ ما چھِ أزِچ کتھ، 1000 ؤری برونٛٹھ۔ دوٚپُن، بالآخر درٛاو یہِ کپٲرۍ تام، اَتہِ پیٚیَس عیٖسٲے لڑکی پٮ۪ٹھ نظرا، گوٚو فریب تہٕ دوٚپُن، بہٕ کرٕ خانٛدر ژےٚ سۭتۍ۔ دوٚپُن، وَلہٕ کر، کینٛہہ چھُنہٕ تہٕ ژٔلۍ مُریٖد۔ دوٚپُکھ، بِگڑیو، مۄکلیو پیٖر۔ ہاں؟ وۄنۍ رژھا رژھا گٔے تہٕ کٔژ تام زٕ ژور بچے وۄنۍ، زیادَے پَہَن چھِنہٕ أڑۍ آسان زیادٕ أنٛدی تکلی، تِمن ٲسۍتن پتہٕ برونٛہہ کنہِ ہاوان وول تہِ پوٚز کانٛہہ، ہے، یہِ چھُے غلط، نہ، یہِ مانہِ نہٕ کینٛہہ۔ أمِس چھِ آسان أچھ بنٛد گٔمژٕ، یہِ چھُنہٕ ماننہٕ خٲطرٕ تیار آسان۔ ہے، أمِس منٛز آسہِ ہے یہِ غلطی ترٛاوُن یہِ، نہ، یہِ مانی نہٕ کینٛہہ۔ یہِ چھُ بنیومُت تَمہِ آیہِ، یَتھ منٛز وَنان چھِ بلائنڈ فیتھ، أنٛدی تقلید، یہِ چھُنہٕ واپس یِنہٕ وول آسان پتہٕ کینٛہہ۔ ہاں؟ تہٕ بہٕ کیٛاہ اوسُس عرض کران؟ أمِس دوٚپُکھ، ییٚلہِ وۄنۍ خانٛدر کوٚر، مۄکلیو نا، بِگڑیو نا، عیٖسٲے گرس چھَدُن، اَتہِ ٲسۍ خنزیٖر کھٮ۪وان۔ درٛاو یہِ خنزیٖر رچھنہِ۔ شیخ سنٲیی، 1400 مُریٖد تَمہِ وقتہٕ۔ خنزیٖر چھُ رچھان، گوٚو نا وۄنۍ مۄکلیو نا وارٕ وارٕ، یُس أمِس روحٲنی کمال ومال اوس، سُہ مۄکلیو۔ پیٖرٕ سُنٛد قہر، یہِ ما چھِ لۄکٕٹ کتھا؟ چھُ قہرِ اولیاء، چھُ قہرِ الہی۔ بیٚیہِ تہِ دستگیٖر صٲبُن قہر۔ تہٕ لاسٹس چھُ أمِس کیٛاہ تام خنزیٖر بچہ دپان، یہِ چھُنہٕ، أمِس پھُٹ زنٛگ کیٛاہ تام، یہِ چھُ پٔکۍتھٕے ہٮ۪کان۔ دِژ أمۍ لورِ پورِ پنٕنۍ کِنۍ، یہِ گوٚژھ پکُن، یہِ چھُنہٕ پکان، یہِ گوٚو مجبوٗر تہٕ تُلُن۔ کرٮ۪س تُلُن۔ یِم زٕ ژور مُریٖد ٲسۍ تہٕ یِم تہِ ژٔلۍ۔ دوٚپُکھ، نہ، پیٖرٕ سٕنٛز کتھ آیہِ برابر۔ اوٚتام ما اوس وۄنۍ گژھان یہِ؟ تٔمۍ اوس دوٚپمُت، أمِس کھسہِ خنزیٖر، أمۍ مٲرۍ وۄنۍ برٛوٗنٛٹھ تہِ۔ لارے پیٖرس بیٚیِس، حضوٗر، چٲنۍ کتھ حض درٛاے برابر۔ تٔمِس حض کھوٚت پھیٚکٮ۪ن پٮ۪ٹھ خنزیٖر سُنٛد قدم۔ اَتی ییٚلہِ وۄنۍ أمِس تہِ احساس گوٚو، یہِ تہِ آو وۄنۍ دَوان دَوان، پیٖر وۄنۍ دیُت وۄنۍ شوٹھس معٲفی۔ بُتھِ سیٲہی لٔجِتھ، بُتھِ کھگڑِ ووت پیٖرس، دوٚپُن، پیٖر، غلطی گٔے، وۄنۍ کر تہٕ درگُزر مُریٖدس۔ کیا بات ہے! مگر یپٲرۍ ووٚتھ یہِ سۄ شخصیت، خواجہ سلطان الہند، خواجہ معین الدین چشتی سنجری اجمیری رضی اللہ عنہ، ییٚمۍ ہندوستانس اندر 90 لچھ لُکھ کلمہٕ پرنٲے۔ یُس عظیم ولی، ییٚمِس میٲنۍ نبیَن دوٚپ، گژھ ہندوستان وعظ پرنہِ۔ روضہ پاکس پٮ۪ٹھ دِژٕن حٲضری خواجہ صٲبن۔ کٔمۍ؟ خواجہ صٲبن دِژ حٲضری روضہ پاکس پٮ۪ٹھ۔ دپان، مےٚ آیہِ روضہ پاک منٛز آواز، بیٹے معین، تجھے ہندوستان جانا ہے تبلیغ کرنے کے لیے۔ وان وۄنۍ ہندوستان، اوے چھِ ونان عطائے رسول۔ خواجہ صٲبس چھُ خطاب عطائے، یہِ چھُ سوٗزمُت ہندوستانس کٔمۍ؟ ؤنِو لولہٕ۔ حضرت رسول کریمن۔ اللہ اکبر، ییٚلہِ أمِس نِش تہِ یہِ آواز وٲژ، غوث پاکن کوٚر اعلان، میانہِ کائنات کٮ۪ن ؤلین گردنن پٮ۪ٹھ میون قدم۔ دپان، أمۍ جھُکوو پنُن کلہٕ۔ یِم کائناتس منٛز امہِ دۄہ ؤلی ٲسۍ، تِمن کنن منٛز ٹکرے یہِ آواز، تِمن تام وٲژ یہِ آواز، تِمو جھُکٲے ساروی کلہٕ، مگر خواجہ صٲبن کٔر واپس اتھ جواب تہِ۔ دوٚپُن، اے عبدالقادر سلطان الاولیاء، لا علی رقبتی، میانہِ گردنہِ پٮ۪ٹھے ہوت نہٕ کینٛہہ، بل عینای و علی رأسی۔ آ پیٖرِ پیٖران، چون قدم نہٕ میانہِ گردنہِ پٮ۪ٹھٕے یوت کینٛہہ، بلکہِ میانٮ۪ن چشمن پٮ۪ٹھ تہِ، میٲنِس کلس پٮ۪ٹھ تہِ چون قدمِ مبارک۔ اعلیٰ حضرت صٲبُن فرزند مصطفیٰ رضا خان خواجہ صٲبنِس اتھ کلامس کران پننہِ اندازٕ پیش۔ دپان چھُس أمۍ پیٖرن، خواجہ صٲبن ووٚن یورٕ خدایس، ییٚمِس حضرت پیٖرس، دوٚپنس، یہ دل، یہ جگر ہے، سر ہے، ؤنِو، ؤنِو تُہۍ تہِ۔ یہ دل یہ جگر ہے، یہ آنکھیں یہ سر ہے۔ از وۄنۍ کانٛہہ بہٕ چھُس نہٕ ماننٕے قٲدری، دوٚپُس، ژٕ کیٛاہ مانکھ؟ یہِ گژھِ ہا پیٖرن درٕج کوٚرمُت ژٕ آسُن کِنہٕ کِہیٖنۍ؟ پیٖر آو درسگاہس منٛز، اَکٮ۪ن چھَس اکھ فایل، بیٛاکھ فایل، بجہِ رجسٹر زٕ۔ دوٚپُس، مُریٖدو حضرت، یِم فایلہٕ، یِم رجسٹر بجہِ، از وٕچھ اَسہِ گۄڈٕنِکہِ لٹہِ، یہِ کیٛاہ معاملہ؟ دوٚپنکھ، فیہما اسمائی مریدی الی یوم القیامہ۔ قیامتس تام یِم میٲنۍ سلسلہ قٲدریٕکۍ مُریٖد بنن، تِم سٲری ناو چھِ یتھ منٛز لیکھِتھ مےٚ أزۍ تھٲومٕتۍ۔ یہِ چھُ دَپان، بہٕ مانَے نہٕ۔ دوٚپُس، ژٕ کیٛاہ مانکھ؟ گژھِ ہا پیٖر مانُن ژےٚ اورٕ کیٛاہ؟ گژھِ ہا قبوٗل کرُن تہِ ژےٚ کینٛہہ؟ اے بدبختا، بدنصیبا، ژٕ ہا چھُکھ دراصل دستگیٖر صٲبنہِ دربارُک رد کوٚرمُت۔ جو وہاں سے رد ہو جائے گا، سُہ کیٛاہ قادری بنایہِ پننِس پانس؟ یہِ چھُ ییٚتِچ آرڈرن کینٛہہ، یہِ چھُ عالمِ ارواحٕچ آرڈر۔ بخاری شریف حدیث، نبی پاکو فرموو، ییٚلہِ خۄدایَن روح بنٲے، یِمن روحن گوٚو پانہٕ ؤنۍ تتی تعلق۔ یُس ییٚمِس سۭتۍ تتہِ رلیو، سُہ چھُ دُنیاہس منٛز تٔمِس سۭتۍ محبت کران۔ یہِ چھُ بخاری حدیث، عائشہ صدیقہ روایت کر کتاب الارواح۔ دپان عائشہ صدیقہ، نبیَن فرموو، ییٚلہِ خۄدایَن روح بنٲے، یِم رلے تتے، یُس ییٚمِس سۭتۍ تتہِ رلیو۔ اے تیٲری، سُہ رلہِ ییٚتہِ تہِ، بیٚیہِ کرِ تٔمۍ سٕے سۭتۍ محبت۔ اور یُس ییٚمِس سۭتۍ ییٚتہِ محبت کرِ، قیامتٕکۍ دۄہ تُلٮ۪س اللہ تعالیٰ تٔمۍ سٕے سۭتۍ۔ تُہۍ کۭتیاہ خۄش قسمت، قٲدری کر قادری رکھ، قادریوں میں اٹھا۔ اعلیٰ حضرت صٲب چھِ دعا منٛگان، محدث بریلوی، ہاں۔ تُہۍ چھا یہِ سٲری؟ اعلیٰ حضرت صٲبس سۭتۍ جُڑ، جُڑ، جُڑ پیٖرس سۭتۍ۔ اعلیٰ حضرت صٲب محدث بریلوی، یہِ جوڑی اعلیٰ حضرت دستگیٖر صٲبس سۭتۍ، یہِ جوڑی خواجہ صٲبس سۭتۍ، یہِ جوڑی علمدارس سۭتۍ۔ ٹھیٖک چھا؟ گڑبڑ گژھِ نہٕ عقیٖدس منٛز کینٛہہ۔ یہِ چھِ ہر زمانس منٛز چھُ پرٛٮ۪تھ کانٛہہ شخص آمُت، ییٚمہِ کہِ ذٔریعہٕ لُکھ دیٖنس سۭتۍ روٗدۍ وابستہٕ۔ ٹھیٖک چھا؟ یِم دیٖندار آیہِ، دیٖنس سۭتۍ روٗدۍ وابستہٕ۔ یہِ چھُنا قرآنِ مجیٖد دپان، میانٮ۪ن نیکن سۭتۍ روٗزِو وابستہٕ۔ تُہۍ چھِو حظ ییٚتہِ سٲری؟ خۄدایَن دوٚپُے نہٕ ژٕ روز دیٖنس سۭتۍ، دوٚپنَے میانٮ۪ن نیکن سۭتۍ روز وابستہٕ۔ ییٚتہِ چھِوا سٲری ہُشارٕے؟ اَوَے بنیو مسلم، پتہٕ بنیو سنی، پتہٕ بنیو حنفی، پتہٕ بنیو قادری، پتہٕ بنیو نقشبندی۔ دیٖن چھُ اَکوے، فِکر چھِ اَکٲے، مگر یِم چھِ وَتھٕ، یِم چھِ سلسلہٕ کٲنٛسہِ نتہٕ کٲنٛسہِ سۭتۍ۔ ژٕ روٗدُکھ ییٚتہِ وابستہٕ، بیٚیِس علاقس بیٛاکھ بُزرگ، یہِ روٗد اَمہِ سۭتۍ وابستہٕ، بیٚیِس علاقس بیٛاکھ بُزرگ، یہِ روٗد اَمہِ سۭتۍ وابستہٕ۔ تۄہہِ چھوا سمجھ یِوان ییٚتہِ؟ آ، بریلوی کیٛازِ بنے؟ بریلی گوٚو اعلیٰ حضرت صٲبس سۭتۍ وابستگی۔ اعلیٰ حضرت صٲب کیٛازِ چھِ وابستگی؟ یِم بدعقیٖدٕ آیہِ، ییٚلہِ یِم اَتھ عقیٖدس ہیوٚتُکھ گڑبڑ کرُن، محدث بریلوی گوٚو کھڑا، دوٚپُن، وَلہٕ بہٕ دِمے دٔلیٖل، وَلہٕ بہٕ ہاوَے، وَلہٕ بہٕ وَنَے کیٛاہ چھُے حق تہٕ کیٛاہ چھُے باطل، کیٛاہ چھُے اصلی قٲدری تہٕ کیٛاہ چھُے نقلی قٲدری۔ اتھ کرٕنۍ وضاحت امام احمد رضا صٲب یتھ دورس اندر۔ اوے موٗجوٗب چھِ اعلیٰ حضرت صٲبُن دامن رٔٹِتھ۔ أمۍ چھِ تِم کِتابہٕ لیچھمٕژ، أمۍ چھِ تِم دلٲیِل دِژمٕژ۔ اتھ دورس اندر ییٚلہِ یہِ فتنہٕ کھڑا گوٚو، پرٛٮ۪تھ زمانس منٛز یُس فتنہٕ کھڑا گوٚو، یہِ فتنہٕ دباونہٕ خٲطرٕ گوٚو کانٛہہ نتہٕ کانٛہہ شخصیت کھڑا ہر زمانس منٛز۔ ییٚتہِ چھا سٲری؟ وۄنۍ دَپہِ وۄنۍ کانٛہہ، بہٕ چھُسے مُسلمان۔ أمِس زن کرو سوال، ژٕ چھُکھا یزیدی مُسلمان کِنہٕ ژٕ چھُکھ حسینی مُسلمان؟ دۄشوٕے طرفو چھُنہٕ حظ کلمہٕ گوٚوُے؟ نہ، جواب دِیِو سٲری۔ دۄشوٕے طرفو چھا؟ ہورٕ تہِ یورٕ تہِ، کلمہٕ پرن ہورٕ تہِ یورٕ تہِ، نماز پرن ہورٕ تہِ یورٕ تہِ، عبادت کرن ہورٕ تہِ یورٕ تہِ۔ مگر وَن وۄنۍ، دۄیو منٛز چھُنہ کرٕنۍ فرق، ژٕ چھُکھا حسینی کِنہٕ یزیدی؟ تُہۍ کتھ سۭتۍ چھِو؟ اے تیٲری۔ ہورٕ تہِ بانگ گژھان چھُ، یزیدی فوجس منٛز چھِ بانگ گژھان، تورٕ تہِ چھِ نماز پران، تورٕ تہِ چھِ امامت کران، مگر ونُن چھُ، بہٕ چھُس حسینی مُسلمان۔ اگر امہِ ساتہٕ تہِ ونکھ، بہٕ چھُس سمپل مُسلمان، کیٛاہ تام گڑبڑ چھُ أنٛدرٕ۔ ونُن چھُے۔ ییٚلہِ زٕ مُقابل گٔے، امہِ ساتہٕ چھُے ونُن، بہٕ چھُسا حسینی مُسلمان کِنہٕ معاذ اللہ یزیدی نام نہاد مسلمان؟ آپ کو بولنا پڑے گا کہ میں حسینی مسلمان ہوں۔ بولیے، بولنا کہ نہیں بولنا ہے؟ اوے آے پتہٕ قادری، اوے آو یتھ دورس منٛز امام احمد رضا، کیونکہ گڑبڑی گئی، ہورٕ تہِ آو کلمہ، یورٕ تہِ آو کلمہ، ہورٕ تہِ قادری، یورٕ تہِ قادری، ہورٕ تہِ حنفی، یورٕ تہِ حنفی۔ مگر أسۍ ہے 1400 ؤری ٲسۍ درودِ حضور پران۔ اگر حنفی درودِ حضور ووت 700 ؤری پران، تیٚلہِ گوٚژھ یہِ آز تہِ پرُن۔ یہِ حنفی ونان پانہٕ، مگر دپان درودِ حضور گوٚو یہِ گٮ۪وُن۔ وۄنۍ چھا أمِس نقلی حنفیس تہٕ اصلیس پہچان کرٕنۍ؟ سۄے چھِ گژھان احمد رضا سٕنٛدِ سۭتۍ۔ آیا کانٛہہ سمجھ؟ اپٲرۍ تہِ نقشبندی، یپٲرۍ تہِ نقشبندی۔ ہُہ اکھ نقشبندی دپان، ہے نہ، پیٖر کیٛاہ کرِ وۄنۍ؟ یہِ اکھ نقشبندی دپان، نہ، پیٖر چھُ بوٚڑ، یُس آز تہِ فیضان دِوان چھُ۔ وۄنۍ چھِنہ یِم زٕ نقشبندی، اصلی تہٕ نقلی۔ یہِ کتہِ تری وۄنۍ فکرِ؟ احمد رضا کا نام آ جائے گا، سمجھ آ جائے گا، اصلی کون ہے، نقلی کون ہے۔ أتھۍ چھِ لگان امام احمد رضا۔ جی ونان، بہٕ چھُس نہٕ بریلی کِہیٖنۍ، گڑبڑ ہے کچھ۔ کھچڑی بنانا اہل سنت میں نہیں ہے۔ اللہ تعالیٰ تھٲینو ایمانس پٮ۪ٹھ سلامت۔ وقت چھُم نہٕ اجازت دِوان کینٛہہ، بس بہٕ گژھٕ اختتامس کُن۔ محبت سان سبحان اللہ۔ پیرن کوٚر اعلان، کیٛاہ ووٚنُس مفتی اظہر مصطفیٰ رضا؟ دوٚپُن، یہ دل یہ جگر ہے، یہ آنکھیں یہ سر ہے، جہاں چاہو رکھو قدم غوث اعظم۔ فخر کٔرِو، أسۍ چھِ قادری مرید، پیرِ پیران سٕنٛدۍ مرید۔ ہر کانٛہہ وتھِ وۄنۍ پننِس امامس سۭتۍ قیامت کہِ دۄہ۔ اسہِ تُلِن اللہ تعالیٰ شاہ گیلانس سۭتۍ۔ کیا بات ہے، کیا بات ہے، کیا شان ہے۔ یُس پیرٕ سٕنٛدِس سایس تل قیامتٕکۍ دۄہ وتھِ، أمِس آسیا پرگیا کینٛہہ؟ دپان پیرن ووٚن پانے، دوٚپُن، مےٚ پرٛژھاو جہنم کِس داروغس، مالک علیہ السلامس، میانیو منٛز ما اور کانٛہہ؟ دوٚپنس، چانٮ۪ن چھُنہٕ وادٕ یور یُن۔ یِم پٔزۍ پٲٹھۍ چٲنِس دامنس تل یِن، یِم پٔزۍ پٲٹھۍ چٲنِس سایس تل کنہِ آسن، تِم کیٛاہ کرنہِ گژھن یور؟ سبحان اللہ، کیا بات ہے۔ عزیزان محترم دوست، شنیدم کہ در روز امید و بیم۔ مولانا فرماوان، مےٚ بوٗز قیامت کہِ دۄہ، ییٚمہِ دۄہ خوف تہٕ اُمید آسہِ، أتھۍ درمیان، شنیدم کہ در روز امید و بیم، بدارا بنیکاں ببخشد کریم۔ دپان، مےٚ ہسا بوٗز، ییٚلہِ خوف تہٕ اُمید آسہِ قیامت کہِ دۄہ، بدن بخشہِ خدا نیکن ہٕنٛدۍ وسیلہٕ۔ بدن بخشہِ خدا۔ ؤنِو وۄنۍ، نسبت چھا وۄنۍ ضروٗری؟ کیا بات ہے۔ نسبت سۭتی گژھن واریاہ جانور تہِ جنتس۔ ہُشار گٔیِو نہٕ ذرا برابر۔ نسبت سۭتی گژھن، نتہٕ چھِنہ لاتعداد جانور، مگر جنتس گژھن نہٕ۔ یِم مرن، یِم گژھن میٚژ، قیامتٕکۍ دۄہ کچھ بھی نہیں اٹھے گا۔ مگر کینٛہہ جانور وتھن۔ ہاے ہاے ہاے، کینٛہہ جانور، یِمن جنتٕکۍ دروازٕ گژھن یلہٕ۔ مےٚ دوٚپ، رۄبا، جانورن کیٛاہ اور کرُن؟ دوٚپُن، جانورن چھَنہٕ پنٕنۍ کانٛہہ خٲصیتا کینٛہہ۔ جو میرے نبی سے ناقہ جڑی ہے، یۄس اوٗنٹِنۍ میٲنِس نبی سٕنٛز ٲس، یتھ میٲنۍ نبیَن خصوٗصیت سان سوارِ کٔر، اس کے لیے بھی جنت کا دروازہ کھول دیا جائے گا اور اس کتے کے لیے بھی جنت کا دروازہ کھول دیا جائے گا۔ یُس اصحاب کہفن سۭتۍ غارس نیٚبرٕ کنہِ بیوٗٹھ، دوٚپیس، بہٕ کرو نیٚبرٕ کنہِ نگرٲنی، تُہۍ کٔرِو أنٛدرٕ کنہِ نیٚنٛدر۔ خداین دوٚپ، یِم ژایہِ غارس، یہِ ہوٗن بیوٗٹھ زنٛگہٕ بِچھٲوِتھ غارس نیٚبرٕ کنہِ، مگر قیامت کے دن اس کتے کے لیے بھی جنت کا دروازہ کھول دیا جائے گا۔ اے خدایا، کتوں کو جنت میں کیا کرنا ہے؟ کہتے، یہ کوئی عام کتا نہیں، میرے محبوبین میں بیٹھنے والا کتا ہوگا۔ اللہ، اللہ، اللہ۔ حدیث روزِ انکمپلیٹ، حدیث روزِ انکمپلیٹ۔ بس مےٚ چھُ مین عنوان اوس تیُتُے، بس بہٕ کرٕ رخصت۔ مےٚ کُن چھِوا سٲری؟ دوستانِ خدایَن سۭتۍ جُڑِو، اولیاءن سۭتۍ جُڑِو، پیٖرس سۭتۍ وابستہٕ کٔرِو، یِہٕنٛز ذِکِر کٔرِو، یِہٕنٛز مجلس منٲیِو، یِہٕنٛز سیٖرت پٔرِو، یِہٕنٛز صوٗرت پٔرِو، یِہٕنٛز ذات پٔرِو۔ یِمن نِش چھُو ڈر کٔمِس؟ ہاں، توجہ۔ یِمن چھُو ڈران۔ شاباش، شاباش۔ یِمن چھُو ڈران۔ صالحینو منٛز چھِنہ صالح واریاہ، مگر حضرت علی چھُ یِوان۔ بوٗزوا یہِ قول؟ مولا علی حیدر کرار۔ دپان چھُ، ییٚلہِ صالحینن ہٕنٛز ذِکر آسہِ کران، فاروق اعظم سٕنٛز ذِکر ٲسۍزیو ضروٗری کران۔ کیا بات ہے۔ کیٛاہ چھُ یِوان؟ ییٚلہِ صالحینن ہٕنٛز ذِکر آسہِ کران، فاروق اعظم سٕنٛز ذِکر ٲسۍزیو ضروٗری کران۔ تَمیُک مطلب گوٚو، یہِ کوٗتاہ صالح چھُ۔ تۄہہِ ترِ وۄنۍ پانے فِکرِ، یہِ کوٗتاہ صالح چھُ۔ حضور بوٗزِو حدیث اکھ، نبی صٲبو فرموو، یپٲرۍ فاروق اعظم چھُ پکان، شیطان چھُ وَٹ ڈالان۔ حضورن ہُنٛد حدیث چھُ صحیح۔ فاروق اعظمس چھُ ڈران کُس؟ شاباش، بڑِ ؤنِو سٲری۔ فاروق اعظم ییٚلہِ رضی اللہ عنہ وتہِ پکہِ، ابلیس چھُ وتھ۔ دپ، یہِ چھُ مےٚ ڈران۔ یہِ چھُ نبی سُنٛد حدیث۔ دپ، شیطان چھُ کٔمِس کھوژان؟ فاروق اعظمس۔ تو پتہ چلا، اگر آج بھی کوئی عمر کے نام سے چلے گا، وہ شیطان تو ہو سکتا ہے، مومن نہیں ہو سکتا ہے۔